اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر سلسلہٕ برٛونٛہہ پکناوان کرو أسۍ از اکہِ مضموٗنُک سُہ درد پیش یُس حضرت فاطمہ زہرا سلام اللہ علیہا سۭتۍ منسوٗب چھُ۔ تِکیازِ ایامِ فاطمیہ چھِ چلان، لہذا سمجھ مےٚ یہِ زِ مضموٗنِ تسبیح ہُنٛد دوٚیِم قسط پیش کرنہٕ برٛونٛہہ کرو أسۍ یِمن پُرعزا دۄہن پٮ۪ٹھ قصہ فاطمہ زہرا سلام اللہ علیہا پیش۔ یہِ مضموٗن چھُ مضموٗنِ جلوٗس، ییٚمِکۍ صاحبِ کلام جناب الحاج ذاکر سید ابوالحسن الموسوی چھِ۔ ذاکر صٲب سپٕدۍ از برٛونٛہہ 2 ؤری، 31 اکتوبر سنہٕ 2021 منٛز فوت۔ ؤلِو کرو یِہنٛدِ مضموٗنِ جلوٗس منٛز یہِ درد چھیٖر پیش۔ یہِ مرثی چھِ سٮ۪ٹھاہ طویٖل، یتھ منٛز 17 چھیرِ چھِ مُختٔلِف واقعاتن ہٕنٛز، تہٕ سٮ۪ٹھاہ مشہوٗر و معروٗف مضموٗن چھُ، تہٕ ایامِ فاطمیہ مناسبت تُلو امِچ سۄ چھیٖر یتھ منٛز زن وفاتِ حضرت زہرا سلام اللہ علیہا پیش کرنہٕ چھُ آمُت۔ روٗدۍ نہٕ پتھ مٔرِتھ حضرت تِم بادٕ کھسہٕ لٔتھ، تُجِکھ نوٚبوٕژ گرس بونی یاد۔ باب مٔرِتھ ٲس جناب زہرا زار زار ودان۔ ییٚلہِ سپزس اُمت روگردان۔ فاطمہ زہراس موہبو دِتہس رنگ رنگ آزار، گوٚنڈہس بہرس نار۔ اکھ نہٕ وار ہورہس عناد۔ گٔے منافق جمع یک دفعہ بدلیو زمانو۔ کوٚڈُکھ خیبر کُشا کٔرِتھ ریس مانو۔ راتھ دۄہ بابس وَدِ ہے بے کس واے خاتوٗنِ محشرو۔ ژےٚ مزار روٚٹتھم دیٖدار کھوٚٹتھم، گٔیَس بے کس تہٕ بے پرو۔ فاطمہ زہراس روٚٹکھ مٲلۍ میٖراث، کرنٲوٕکھ ارمان۔ چھِنہٕ حق دار اولادی وے کم بارو۔ ادٕ درٛایہِ برس پٮ۪ٹھ ٲسٕس یِہوٚے ستھ، چھَس نبی سٕنٛز دۄخترو۔ ظٲلمن بوٚر نہٕ وایہِ تٔتھۍ بارس لتھ لایہِ، پھُٹ سُہ پہلویہِ اطہرو۔ تیُتھ آس ضرب شدید، گوس محسن شہید، بے کس پیٚیہِ پتھرو۔ للوان سُہ ضربِ پہلو ٲس جناب زہرا۔ کٔرٕن نہٕ ڈاین رٮ۪تن ژۄپہٕ پہارا۔ کوٚرنس ییٚلہِ مرنُن سخت آزار، گٔیہِ بیمارو۔ شیرِ خۄدایس کرِ وصیتھا، میراث کیُتھ مزار ساوو۔ یُتھ نہٕ نامحرم گژھن آگاہ۔ ژھایہِ میٲنۍ قبر تھاوو۔ ادٕ دپہِ اُمہِ ایمنس مےٚ ووتُم قضا۔ حسنینن ہُنٛد خیال تھاوو۔ دوٚپنس گۄڈٕ کینٛہہ کھیٚوزیکھ میٲنۍ أچھ گاش۔ ادٕ میون مرُن تہِ مان باوو۔ تانۍ آے حسنین تہٕ اوٚننکھ غذا۔ بارنٮ۪ن رنگس دستگیٖر آوو۔ دوٚپہس دٔدۍ روٚژھ کھٮ۪نس چٮ۪نس اسے حال چھا۔ گۄڈٕ دٔدِ ہُنٛد بُتھا پرِ اُمہِ ایمن انا للہ۔ وندمو رتھ بہٕ کیٛاہ باوو۔ سجدس پٮ۪ٹھ چھُن کوٚرمُت قضا۔ از نوٚب وٕژھ گرس پیوٚو واوو۔ تُل بارنیو سما اُما اُما۔ ودان ودان تِمن زاپ آوو۔ کورِ آیس کران جزا فضا۔ بیب زینبن کٔرٕس گرٛاوو۔ دٔدیٲے ژےٚ چھۄکھ آے بدنس تہِ ہووُتھ نہٕ زانٛہہ۔ ہیوٚتُتھ نہٕ دادیُک ناوو۔ ادٕ یام دٔدِ بُتھ وٕچھنی آے وۄژھ ہوٗلایے چھۄکھ لد پانس أسۍ لگو فدا۔ صلی اللہ علیک یا ابا عبداللہ یا لیتنا کنا معکم فنفوز فوزا عظیما۔ اللہم العن غاصبین و منکرین و حاسدین۔ التماس دعا۔